السلام علیکم ورحمۃ اللہ۔ سِکِستھ کلاس کِس ساینسَس منٛز ٲسۍ أسۍ پران پٔتِم زٕ چیپٹر یِم اَسہِ پٔرۍ۔ سُہ پوٚر اَسہِ اکھ سارٹِنٛگ مٹیٖریَلٕز اِنٹُو گرُپٕس، تہٕ تَمہِ پتہٕ پوٚر اَسہِ بیٛاکھ چیپٹر، تَتھ چھُ ناو سیپریشن آف سبسٹنسز۔ یِم ٲسۍ دۄشوَے، یِم اَسہِ یوٗنِٹ چھِ، یِم ٲسۍ اِنٹر رِلیٹِڈ۔ یِمَن منٛز آسہٕ تِم واریاہ ایٚکٹِوِٹیٖز آسہٕ، یِم اَسہِ آلریڈی سارٹِنٛگ مٹیٖریَلٕز اِنٹُو گرُپَس منٛز ٲسۍ پٔرمٕتۍ۔ تَمہِ پَتہٕ پیٚیہِ اَسہِ تِم سیپریشن آف سبسٹنسز منٛز رِپیٖٹ کَرٕنۍ، تِم پرٛوسیٖجَر۔ اگر أسۍ وٕچھو، یِم دۄشوَے چیپٹر یِم چھِ اَسہِ، یِم چھِ اَسہِ U2 منٛز، یعنی یُس یوٗنِٹ 2 چھُ آسان۔ چوٗنٛکہِ یوٚتامَتھ أسۍ پٔتمہِ حِساب وٕچھو، ییٚلہِ اَسہِ نومبر ڈسمبرَس منٛز ٲسۍ آسان آلریڈی کلاس رٔٹمٕتۍ، تَتہِ اوس اَسہِ آسان U1 کوٚرمُت کَمپٕلیٖٹ۔ پَتہٕ ٲسۍ أسۍ کَران 1 مارٕچ پٮ۪ٹھ ییٚلہِ سکوٗل کھُلان، أسۍ ٲسۍ کَران U2 start. مگر یۄہَس چھُ یَتھ سِسٹَمَے بدلیومُت، اَسہِ پیوٚو گۄڈٕ کَرُن U1، تَتھ منٛز چھِ زٕ ترٛےٚ چیپٹر تھٲومٕتۍ، U2 منٛز چھِکھ یِم زٕ چیپٹر تھٲومٕتۍ۔ یِتھَے کٔنۍ وۄنۍ چھُ اَسہِ تَمہِ پَتہٕ وٕچھُن U1 تہٕ U2 پَتہٕ چھُ اَسہِ آسان وٕچھُن T1۔ T1 پَتہٕ کَمپٕلیٖٹ کٔرِتھ چھِ تَمہِ پَتہٕ U3 أسۍ سونٛچان۔ پَتہٕ گوٚو لاسٹَس پٮ۪ٹھ T2۔ أسۍ وٕچھو T1 منٛز کُس کُس چیپٹر چھُ اَسہِ، چوٗنٛکہِ T1 منٛز چھِ اَسہِ ٹوٹلَس منٛز ژور چیپٹر۔ اَکھ چھُ اَسہِ نٔیِم چیپٹر، بیٚیہِ چھُ اَسہِ 10ہِم، بیٚیہِ چھُ اَسہِ 11ہِم تہٕ بیٚیہِ چھُ اَسہِ 14ہِم چیپٹر۔ نٔیِم چیپٹر چھُ اَسہِ Living Organisms and Their Surroundings، Living Organisms and Their Surroundings۔ 10ہِم چیپٹر چھُ اَسہِ Motion and Measurement of Substances۔ یُس اَسہِ 11ہِم چیپٹر چھُ، سُہ چھُ اَسہِ لایٹ، تہٕ 14ہِم چیپٹر چھُ اَسہِ واٹر۔ اگر أسۍ ییٚمہِ حساب وٕچھو، کیونکہِ یِم زٕ چیپٹر یِم چھِ موشن تہٕ لایٹ، یِم چھِ اَسہِ یِوان فزِکس رِلیٹِڈ، یعنی فزِکل ساینس اگر أسۍ وٕچھو۔ یُس اَسہِ یہِ لِوِنٛگ آرگنِزمز اینڈ سراونڈِنٛگٕس، یہِ وَنو أسۍ بَیالجی ہُنٛد چیپٹر یا وَنو أسۍ اِنوارَنمٮ۪نٛٹل ساینس۔ یِتھَے کٔنۍ یُس یہِ واٹر تہِ چھِ، یہِ تہِ چھِ یِمنٕے یا اِنوارَنمٮ۪نٛٹ ساینس یا وَنو أسۍ بَیالجی، دۄن ہُنٛد۔ یِم زٕ چھِ اَسہِ رِلیٹِڈ۔ اگر أسۍ وٕچھو، یا تہِ پَرہوکھ أسۍ یِم زٕ گۄڈٕنٮ۪تھ، 9 تہٕ 14، پَتہٕ پَرہوکھ 10 تہٕ 11۔ وۄنۍ چھِ ہِشی کَتھا، یا تہِ ہٮ۪کو أسۍ سیٖریلی پٔکِتھ، 9، 10، 11 تہٕ 14۔ تہٕ بہرحال دۄنوَیَن صوٗرتَن منٛز چھِ اَسہِ، یُس اَسہِ چیپٹر نمبر 9 چھِ، The Living Organisms and Their Surroundings، یہِ کَرون أسۍ سٹارٹ۔ The Living Organisms and Their Surroundings۔ گۄڈٕ سَنو أسۍ اَتھ ٹاپِکَس۔ یوٚتامَتھ نہٕ اَسہِ کُنہِ چیٖزُک مضموٗن یی سَمٕجھ، ٹاپِک یی سَمٕجھ، توٚتامَتھ ہٮ۪کو نہٕ أسۍ سُہ چیٖز سَمجھِتھ کِہیٖنۍ۔ اگر أسۍ وٕچھو، یَتھ منٛز چھِ اَسہِ ترٛےٚ لفظ خاص۔ اَکھ چھِ اَسہِ لِوِنٛگ، بیٚیہِ چھِ اَسہِ آرگنِزمٕز، بیٚیہِ چھِ اَسہِ سراونڈِنٛگٕس۔ ییٚلہِ أسۍ وٕچھو لِوِنٛگ آرگنِزمٕز، یہِ بَنیو پَتہٕ اَسہِ اَکھ کَمپاوُنٛڈ وٲڈ، یعنی زٕ وٲڈ رَلٲے أسۍ، لِوِنٛگ تہٕ آرگنِزمٕز، اَتہِ بَنیو اَسہِ اَکُے وٲڈ، اَکھ کَمپاوُنٛڈ وٲڈ یَتھ أسۍ وَنان چھِ۔ أسۍ وٕچھو پَتہٕ اَمیُک معنی کیٛاہ چھُ۔ لفظی معنی حساب اگر وٕچھو، آرگنِزم گوٚو کانٛہہ تہِ زُو زاتھ یُس دُنیاہَس منٛز چھُ موٗجوٗد، چاہے سُہ بوٚڑ چھُ، چاہے لۄکُٹ چھُ، چاہے سُہ ہوٚس چھُ، یہِ تہِ چھُ لِوِنٛگ آرگنِزم، چاہے سُہ لۄکُٹ وایرس اَکھ چھُ یُس نہٕ اَسہِ أچھ سۭتۍ اَتھِ چھُ یِوان کِہیٖنۍ، یُس لِوِنٛگ چھُ مگر ہوسٹَس منٛز، سُہ تہِ چھُ اَکھ آرگنِزم۔ ٹھیٖک، چاہے اَکھ یوٗنِسیٚلوٗلَر بیکٹیٖریا چھُ، یعنی یُس اَکے سیٚلہِ ہُنٛد بَنیومُت چھُ، یہِ تہِ چھُ اَکھ آرگنِزم اَکھ۔ چاہے پٕلانٛٹ چھُ، یہِ تہِ چھُ اَکھ لِوِنٛگ آرگنِزم اَکھ۔ تہٕ لِوِنٛگ معنی گوٚو یُس فی الحال زِندٕ چھُ۔ یہِ آرگنِزم ہیٚکہِ لِوِنٛگ تہِ ٲسِتھ، یہِ ہیٚکہِ ڈیڈ تہِ ٲسِتھ۔ مثال وَنہٕ بہٕ تۄہہِ کہِ أسۍ دِمو وایرسٕچ مثال۔ أسۍ چھِ وَنان کہِ وایرس اگر کُنہِ باڈی منٛز اَٹیک کَرِ، یَتھ باڈی پٮ۪ٹھ یہِ اَٹیک کَرِ، مثال، یَتَتھ یہِ اِنفیکشن کَران چھُ، یوٚتامَتھ یہِ تَتٮ۪تھ، تَتھ باڈی منٛز، تَتھ سیٚلہِ منٛز موٗجوٗد آسان چھِ، سیٚلہِ اَندَر، توٚتامَتھ چھِ آسان لِوِنٛگ، یعنی چھُ یہِ لِوِنٛگ آرگنِزم۔ ییٚلہِ یہِ اَمہِ نٮ۪بَر نیران چھُ، یہِ چھُنہٕ پَتہٕ اَسہِ تِمو منٛز کانٛہہ لَکشَنٕے ہاوان، تِمو منٛز کانٛہہ پرٛاپرٹی ہاوان، یِم لِوِنٛگ آرگنِزمَس منٛز آسان چھِ۔ گوٚو، تَمہِ نٮ۪بَر چھُ آسان تیٚلہِ یہِ ڈیڈ۔ گوٚو، اَدٕ چھُ یہِ ڈیڈ آرگنِزم۔ اگر أسۍ یِتھَے کٔنۍ وٕچھو، ڈوٗنۍ کُل چھُ اَسہِ یا اَمبٕرۍ کُل چھُ، یوٚتامَتھ یہِ اَسہِ مٮ۪وٕ چھُ دِوان، یوٚتامَتھ اَتھ ہریالی چھِ آسان، سبزی چھِ آسان، دٮ۪ل چھِ آسان أنٛدۍ پٔکۍ موٗجوٗد، أسۍ چھِ دَپان، یہِ ہسا چھِ لِوِنٛگ۔ تِکیٛازِ اوٚتامَتھ کیٛاہ کَم کَم چیٖز چھِ یہِ کَران، تہِ چھِ اَسہِ اِنشاء اللہ یَتھ چیپٹرَس منٛز پَرُن۔ تہِ کَرو نہٕ فی الحال أسۍ ڈِسکس کِہیٖنۍ۔ البتہ ییٚلہِ پَتہٕ اَتھ یہِ دٮ۪ل تہِ چھُ وۄتھان، یہِ چھُ یِوان ہۄکھان ہۄکھان، ییٚلہِ یہِ ہوٚکھ ٹوٹل، وۄنۍ چھُنہٕ یہِ کانٛہہ موٗمٮ۪نٛٹ تہِ کَران کِہیٖنۍ، وۄنۍ چھُنہٕ یہِ بَڑان تہِ کِہیٖنۍ، وۄنۍ چھُنہٕ یہِ اَسہِ فرٛوٗٹٕس تہِ دِوان کِہیٖنۍ، أسۍ چھِ وَنان یہِ ہسا چھُ ڈٮ۪ڈ۔ گوٚو آرگنِزم اوس یہِ، وۄنۍ گوٚو یہِ ڈٮ۪ڈ آرگنِزم۔ یِتھَے کٔنۍ وٕچھو أسۍ اِنسان سٕنٛز مِثال، یوٚتامَتھ یہِ زِندٕ زُو چھُ آسان، یہِ چھُ کَران تمام حرکت، یہِ چھُ کھٮ۪وان، چٮ۪وان، شاہ نِوان، ترٛیش ہن چٮ۪وان، کامہِ ہن کَران، یِتھَے کٔنۍ پَنُن روزگار ژھانٛڈان، بیٚکِس سۭتۍ ہٮ۪کان کَتھ کٔرِتھ، کامہِ ہن کَران، تمام حرکات تہٕ سکنات یِم أمۍ سٕنٛدۍ چھِ، تِم چھِ تِم مدِ نظر تھٲوِتھ چھِ أسۍ وَنان کہِ یہِ ہسا چھُ زِندٕ اِنسان۔ تَمہِ پَتہٕ ییٚلہِ یہِ پَنٕنۍ اَمانَت کَران چھِ واپَس حوالہٕ، یہِ أمِس یِوان روح قبض کَرنہٕ، أسۍ چھِ وَنان یہِ ہسا چھُ وۄنۍ ڈٮ۪ڈ۔ گوٚو آرگنِزم اوس یہِ توتہِ، مگر وۄنۍ گوٚو یہِ ڈٮ۪ڈ۔ ییٚتہِ چھِ اَسہِ پَرُن صرف لِوِنٛگ آرگنِزمَن مُتعلِق، أسۍ پَرو نہٕ ڈٮ۪ڈَن مُتعلِق کِہیٖنۍ۔ یعنی مۄردَن مُتعلِق پَرو نہٕ أسۍ کینٛہہ، أسۍ پَرو صرف لِوِنٛگ۔ یِم کِتھ کٔنۍ چھِ لِوِنٛگ، یِم کیٛازِ وَنوکھ أسۍ یِم چھِ لِوِنٛگ؟ کَتھ بُنیادَس پٮ۪ٹھ چھِ أسۍ یِمَن وَنان یِم چھِ لِوِنٛگ؟ یِمَن منٛز کَم چیٖز چھِ تِم یِم یِمَن ڈٮ۪ڈو نِش چھِ کَڑان الگ؟ تہٕ بیٚیہِ پَرو أسۍ پَتہٕ تِہُنٛد سَراوُنٛڈِنٛگٕس۔ سَراوُنٛڈِنٛگٕس معنی گوٚو یُس اَسہِ اوٚنٛد پوٚک آسان چھُ۔ مِثال وَنہٕ بہٕ تۄہہِ، اگر أکِس اَکھ پونٛڈ چھُ آسان، پونٛڈَس منٛز چھِ گاڈ، گاڈِ چھِ أنٛدۍ أنٛدۍ صرف آب تہٕ بیٚیہِ تِم لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ۔ تٔمۍ سُنٛد سَراوُنٛڈِنٛگ چھُ سُے، تٔمۍ سُنٛد یہِ اوٚنٛد پوٚک چھُ سُے۔ اگر أسۍ دِدار چھِ یَتھ منٛز جنٛگلَس منٛز، اَمہِ دِدارُک اوٚنٛد پوٚک چھُ یِہوٚے جنٛگُل، یُس أنٛدۍ أنٛدۍ یہِ آسان چھُ، یہِ گاسہٕ وغیرہ۔ اگر اَتہِ ہاپُت تہِ آسہِ، سُہ تہِ چھُ أمِس أنٛدۍ پٔکِس منٛز یِوان۔ تہٕ یِتھَے کٔنۍ وٕچھو أسۍ، أسۍ چھِ بَسان کُنہِ بٔستی منٛز، اَسہِ یُس اوٚنٛد پوٚک آسان چھُ، اَتھ منٛز چھِ یِوان کُلۍ چھِ یِوان، پَرِنٛد چھِ یِوان، یِم چَرِنٛد چھِ یِوان، جانوَر چھِ یِوان، یِم اَسہِ ڈومیسٹِکیٹِڈ اینِمٕلٕز چھِ آسان، تِم چھِ یِوان اَتھ منٛز، گاو یی اَتھ منٛز، یہِ ہوٗن وغیرہ، برٛٲر چھِ، یِم سٲری یِم اَسہِ أنٛدۍ پٔکۍ آسان چھِ آرگنِزمٕز، یِم چھِ سٲری سٲنِس أنٛدۍ پٔکِس منٛز یِوان۔ یا کرٛاپٕس یِم أسۍ کَران چھِ گرٛو وغیرہ، یِم چھِ اَسہِ یِوان۔ بیٚیہِ چھِ یِوان باقی اِنسان تہِ سٲنِس أنٛدۍ پٔکِس منٛز۔ یعنی دۄشوَے چیٖز چھِ یِوان۔ یُس اَسہِ لِوِنٛگ ؤرٕلڈ چھُ أنٛدۍ پٔکۍ، سُہ تہِ چھُ یِوان، یُس اَسہِ ڈٮ۪ڈ ؤرٕلڈ چھُ أنٛدۍ پٔکۍ، سُہ تہِ چھُ یِوان۔ تہٕ ییٚتٮ۪تھ چھِ أسۍ کَرٕنۍ رِلیٹ۔ لِوِنٛگ آرگنِزم، یعنی زِندٕ یِم تہِ آرگنِزمٕز چھِ دُنیاہَس منٛز، تہٕ تِم چھِ کَرٕنۍ أسۍ رِلیٹ پنٛنِس أنٛدۍ پٔکِس سۭتۍ، کہِ یِم کِتھ کٔنۍ چھِ اَتھ أنٛدۍ پٔکِس منٛز روزان، یِمَن منٛز ما چھِ پٮ۪وان پانَس منٛز کانٛہہ چینٛج اَنٕنۍ، یہِ أنٛدۍ پٔکِس برابر یِنہٕ خٲطرٕ، یا یِہِنٛدِس اَتھ أنٛدۍ پٔکِس منٛز چھِ کانٛہہ کٔمی، اَتھ ما چھِ کانٛہہ، یِمَن منٛز ما چھُ سُہ کانٛہہ چیٖزا ما چھُ یُس یِمَن ضوٚرَتھ اوس، یِمَن چھُنہٕ ہٮ۪کان شاید سُہ اوٚنٛد پوٚک دِتھ کِہیٖنۍ، یا کَم ضروٗریات چھِ یِہِنٛدۍ ہٮ۪کان یہِ أنٛدۍ پوٚک پوٗرٕ کٔرِتھ۔ اِنشاء اللہ یِم سٲری چیٖز کَرو پَتہٕ أسۍ وارٕ وارٕ یَتھ چیپٹرَس منٛز ڈِسکس، یوٗتاہ أسۍ برٛونٛہہ کُن برٛونٛہہ کُن پَکو۔